علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس فاروق شاہیٖن تہٕ آز چھِ أسۍ ژوٗرمہِ جمٲژ ہٕنٛز اکھ لیسن پرٕنۍ۔ یہِ چھِ کٲشِر کِتاب تہٕ میٲنۍ یہِ چینل سبسکرایب چھُ ضروٗر کرٕنۍ تہٕ اَمیُک بیل آیکن چھُ دباوُن تہٕ تۄہہِ یِن میٲنۍ سٲری ویٖڈیو تہٕ تُہۍ سمجھِو اکھ اکھ لیسن، پرٛٮ۪تھ کانٛہہ لیسن۔ تہٕ آز پرو اکھ نظم أسۍ، یتھ نظمہِ چھُ عنوان کھر۔ یہِ نظم چھِ لیٖچھمٕژ محمد امیٖن کٲمِل صٲبن۔ محمد امیٖن کٲمِل صٲب چھُ کٲشرِ زبٲنۍ ہُنٛد اکھ ممتاز شٲعر، اکھ ٹرینڈ سیٹر۔ أمۍ چھِ غزلہٕ لیٖچھمٕژ، أمۍ چھُ تنقیٖد لیوٗکھمُت، أمۍ چھِ افسانہٕ لیٖکھمٕتۍ۔ یہِ اوس زبردست محقق، تحقیٖق کران، یہِ اوس ریسرچر۔ تہٕ یہِ چھُ کٲشرِ زبٲنۍ ہُنٛد زبردست شٲعر۔ تہٕ یہِ گُزریو کینٛہہ ؤری برٛونٛہہ تہٕ یہِ اوس کاپرن روزان، شُپین۔ تہٕ آز پرو أمۍ سٕنٛزٕے یہِ نظم أسۍ، اَتھ چھُ ناو کھر۔ گۄڈٕ پرو أسۍ یِم لفظ، الفاظ: اُگُل دُگُل، ژَس، کرٛیٖٹھ، لٔٹھۍ، دَب، رَب۔ اُگُل دُگُل گوٚو ژھوٚٹ تہٕ موٚٹ، ژَس گوٚو خوف گژھُن، کرٛیٖٹھ گٔے سُہ کٲم ییٚمہِ سۭتۍ اِنسانَس تکلیٖف واتہِ۔ لٔٹھۍ، تۄہہِ آسیو وٕچھمُت لٔٹھۍ کِچ لوٚٹھ چھِ أسۍ گِنٛدان، تَتھ چھُنہ سُہ لوٚٹھ آسان، گوٚو تٔتھۍ چھِ وَنان لوٚٹھ۔ لٔٹھۍ گوٚو تَمیُک جمع۔ دَب گوٚو دَب لَگُن، رَب گوٚو ییٚلہِ روٗد چھُ پٮ۪وان پَتہٕ چھِ رَب وۄتھان۔ تہٕ ؤلِو أسۍ پَرو نظم۔ ہٮ۪نٛگو مٮ۪نٛگو روٚس، اُگُل دُگُل نوٚس، نہ چھُ گژھان دوٗر، نہ چھِس نِوان ژوٗر، ٹانٛگہٕ دِوان زیٖٹھۍ، کَنَن کھَران کرٛیٖٹھۍ، اَدنہٕ یِوان ٹھٔٹھۍ، ساس دِتَس لٔٹھۍ، لَرِ ییٚمِس نیرِ، تَس چھُ خۄدا شیرِ، نہ چھُس وٕچھان پاس، نہ چھُس کَران ژاس، دَکَس نَے آس وار، توتہِ اَنٮ۪س چار۔ یہِ چھُ سورُے یہِ نظم کھَرَس أنٛدۍ أنٛدۍ نَژان۔ گوٚو نظم گٔے سُہ شعرٕ ذات یَتھ منٛز اَکُے موضوع آسہِ، ہیٚرِ پٮ۪ٹھ بۄن تام آسہِ أکسٕے موضوعَس پٮ۪ٹھ کَتھ آمٕژ کرنہٕ۔ گوٚو یُس یہِ کھَر چھُ، أمِس نہ چھِ ہٮ۪نٛگ آسان، نہ چھِ مٮ۪نٛگ آسان۔ مٮ۪نٛگ مطلب گوٚو أمِس نہ چھُنہٕ دٮ۪ماغ تہِ آسان کِہیٖنۍ، أمِس چھُنہٕ دٮ۪ماغ کٲم کران کِہیٖنۍ۔ چھِنہ کٲنٛسہِ وَنان، "ہے، ژٕ چھُکھ کھَر ہیوٗ"، تہِ مطلب گوٚو سُہ ہسا چھُ، تَس چھُنہٕ دٮ۪ماغ کٲم کران کِہیٖنۍ۔ یہِ چھُ مطلب عام کٲشِر محاورٕ، اُگُل دُگُل نوٚس، یعنی یہِ چھُ ژھوٚٹُے موٚٹُے، یہِ ہسا یہِ جانورا اکھ آسان۔ أمِس نہ چھُ گژھان، یہِ چھُنہٕ دوٗر تہِ ژَلان کینٛہہ، أمِس چھُنہٕ ژوٗر تہِ نِوان کینٛہہ، یہِ چھُ دِوان تِم ٹانٛگہٕ یِم سارنٕے کھَران چھِ، مطلب سُہ آواز چھُ کَران، سُہ ٹانٛگ چھُ دِوان، ییٚمہِ سۭتۍ یِتھ کٔنۍ ہوٗن چھُ ووران، یِتھَے کٔنۍ چھُ گاو چھُ دِوان پَنٕنۍ پٲٹھۍ ٹانٛگ، گُر چھُ پَنٕنۍ پٲٹھۍ آواز کَڑان، یِتھَے کٔنۍ چھُ کھَر تہِ پَنٕنۍ پٲٹھۍ آواز کَڑان۔ اَدنَے یِوان ٹھٔٹھۍ ساز، أمِس لاے تہٕ کوتاہ تہِ لایہِ ہَس، کۭتیٛاہ تہِ لٔٹھۍ دِتَس، کۭتیٛاہ دِتَس چوب، مگر یہِ چھُنہٕ ٹھٔٹھۍ یِوان کینٛہہ۔ لَرِ ییٚمِس نیرِ، تَس چھُ خۄدا شیرِ۔ یعنی اگر أمِس کانٛہہ لَرِ نیرِ، یہِ چھُ دِوان توتہِ دَکہٕ اُکنُے، یہِ چھُ اُکنُے اِنسانَس کُن پَکان، نہ چھُس نہٕ وٕچھان پاس، نہ چھُس کَران ژاس۔ یہِ چھُنہٕ، مطلب، یہِ ژھۄپہٕ کٔرِتھ آسان، یہِ چھُنہٕ پنٛنہِ آسنُک باس تہِ دِوان کینٛہہ۔ تہٕ یہِ چھُنہٕ پاس لحاظ تہِ وٕچھان کینٛہہ۔ دَکَس نَے آس وار، توتہِ اَنَس چار۔ اگر أمِس آو نہٕ دَکہٕ دِنَس وار کینٛہہ، یہِ چھُ پَتہٕ سۭتۍ سۭتۍ تیوٗت پَکان کہِ یہِ چھُ اَنان چار اِنسانَس۔ کالہٕ اگر زاو، صُبحَس لَتَس کھار۔ یعنی اگر کالہٕ یہِ کھَرٕ بَچہِ زیاو، پَتہٕ گژھن کینٛہہ دۄہ تہٕ پَتہٕ یوٗتاہ تہِ بور أمِس بَرو، یہِ چھُنہٕ اِنکار کَران کینٛہہ۔ نہ چھُس گژھان ژَس، نہ چھُ وَنان بَس۔ أمِس چھُنہٕ ژَس تہِ گژھان کینٛہہ، أمِس چھُنہٕ خوف تہِ گژھان کینٛہہ۔ نہ چھُ وَنان یہِ بَس یُتُے، یُتُے ہٮ۪کہٕ بہٕ۔ نہ چھُس لَگان دَب، نہ چھُس گژھان رَب۔ أمِس چھُنہٕ دَب تہِ لَگان کینٛہہ، أمِس چھُنہٕ رَب تہِ گژھان کینٛہہ۔ رَب گژھُن گوٚو مطلب شرمنٛدٕ گژھُن۔ کینٛہہ محاورٕ چھِ مطلب رَب گژھٕنۍ، سُہ گوٚو شرمنٛدٕ گژھُن، منٛدچھُن، ژَس گژھُن گوٚو خوفہٕ سۭتۍ ؤسِتھ پیوٚن یا سَکھ کھوژُن، پاس وٕچھُن گوٚو لحاظ کَرُن، ٹھٔٹھۍ یُن گوٚو قرار کَرُن، تھکھ کَڑُن، لٔٹھۍ دِنۍ، چوب دِنۍ، دَگمار کَرُن۔ یِم ٲسۍ کینٛہہ محاورٕ یَتھ لیسنہِ منٛز، یَتھ نظمہِ منٛز۔ تہٕ مےٚ چھُ اُمید کہِ تۄہہِ آسیو یہِ لیسن، یہِ نظم سمجھ آمٕژ، یُس کٲمِل صٲبن لیٖچھمٕژ چھِ۔ تہٕ أزکہِ خٲطرٕ گوٚو یُتُے۔ تہٕ بچو، بیٚیہِ پھِرِ کرٕ بہٕ گُزٲرِش کہِ میٲنۍ چینل کٔرۍزیو سبسکرایب تہٕ اَمیُک بیل آیکن دبٲیزیو، تۄہہِ یِنو میٲنۍ سٲری ویٖڈیو تہٕ أتی یِیو پرٛٮ۪تھ کانٛہہ سبق سمجھ۔ أزکہِ خٲطرٕ یُتُے۔ السلام علیکم۔